بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي حسبك الله ومن اتبعك من المؤمنين. وقال النبي صلى الله عليه وسلم: لو كان بعدي نبي لكان عمر بن الخطاب. وقال النبي صلى الله عليه وسلم: اللهم أعز الإسلام بعمر بن الخطاب خاصة، أو كما قال صلى الله عليه وسلم. يا معشر المسلمين، السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. پروردگار دِنو جزائے خیر۔ آمین۔ عملن منٛز کٔرِنو اخلاص۔ یا اللہ، آمین۔ پنُن معرفت کٔرِن عطا۔ آمین۔ پنُن محبت کٔرِن عطا۔ یا اللہ، آمین۔ عبادتن منٛز کٔرِن خلوص عطا۔ مسلمان سٕنٛدِ خٲطرٕ چھُ اہم پیغام۔ یتھ رٮ۪تس منٛز، یُس ذی الحجُک رٮ۪تھ چھُ، خیال تھٲیزیو مے کُن۔ بیٚیہِ حض یُس اورٕ آسہِ یِوان، ییٚتھٮ۪ن جاے چھِ، تٔتتھٕے گژھِ بِہُن۔ پھیٚکیو پٮ۪ٹھ گژھِ نہٕ تَرُن، یہِ چھُ گۄناہ۔ یہِ عظیٖم رٮ۪تھ، یَتھ منٛز سبق چھُ سانہِ خٲطرٕ، تربیت مُسلمان سٕنٛدِ خٲطرٕ، مومنہٕ سٕنٛدِ خٲطرٕ۔ خیال چھا مےٚ کُن؟ مےٚ کُن وٕچھِو تہِ۔ کر حض، کر، یہِ چھِ وٕچھان سٲری یوکُن، ژٕ چھُکھ کَتھ کَران کینٛہہ تہٕ۔ تربیتُک رٮ۪تھ، قۄربٲنی، یُس اَسہِ قۄربان کوٚر حضرت اسماعیل سٕنٛز یادگار، 10مہِ ذی الحج۔ مُسلمانَس چھُ لَبُن اَمہِ منٛز سبق، خۄدا صٲبَس نہ چھُ ضروٗرت تِمن چاروایَن ہُنٛد، نہ سُہ ماز، نہ چھُس أسۍ گٔژھۍ تِم چاروٲے ذبح کَرٕنۍ، تہِ تہِ چھُس نہٕ ضروٗرت کینٛہہ، نہ چھُس سُہ خوٗن تِمن ہُنٛد ضروٗرت۔ اَدٕ کیٛاہ چھُ ضروٗرت؟ أمِس مُسلمان سُنٛد عشق، أمِس مُسلمانَس گوٚژھ محبت گژھُن، خۄدایہِ سُنٛد محبت، عشقِ حضرت اللہ جل شانہ، دیٖنُک محبت، پتہٕ پننِس حضرت رسول رحمت صلی اللہ علیہ وسلم سُنٛد محبت دِلس منٛز۔ امہِ قۄربٲنی ہُنٛد مقصد چھُ یہِ، لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقوی منکم۔ نہ چھُ واتان یہِ ماز خۄدایَس نِش، نہ یہِ خوٗن، بلکہِ چھُ تُہُنٛد تقوی واتان۔ ییٚلہِ تۄہہِ خۄدایہِ سُنٛد خوف دِلَن منٛز آسِوٕ، اہن سا، أمِس کرنہٕ سۭتۍ میلہِ اَسہِ رستگٲری۔ رۄبہٕ سٕنٛدۍ حُکُم بجا اننہٕ سۭتۍ میلہِ اَسہِ رستگٲری۔ نٮ۪ماز پرنہٕ سۭتۍ میلہِ اَسہِ منزلِ مقصوٗد۔ رۄبہٕ سٕنٛز عبادت کرنہٕ سۭتۍ میلہِ اَسہِ منزلِ مقصوٗد۔ ییٚلہِ یہِ مقصد آسِوٕ تۄہہِ، یِہوٚے مقصد تھوٚو یِمو صاحبو زیرِ نظر، یِمو قۄربٲنی دِژ۔ ادٕ ووت کلمہٕ اَسہِ نِش، ادٕ ووت دیٖن اَسہِ کُن، ادٕ بنے أسۍ دیٖندار، ادٕ بنے أسۍ قرآن پرن وٲلۍ، نماز پرن وٲلۍ، ادٕ گٔے یِم سانہِ مسجدٕ آباد، رۄبہٕ سٕنٛدۍ یِم گرٕ گٔے آباد، ییٚلہِ یِمو قۄربٲنی آسہِ دِژمٕژ۔ اَسہِ پیٚیہِ نہٕ قۄربٲنی دِنۍ کینٛہہ، تِکیٛازِ أسۍ چھِ تَتھ ماحولَس منٛز رفتہٕ رفتہٕ گژھان۔ اگر کُنہِ جایہِ بوزو تہِ أسۍ سُہ صدا، أسۍ چھِنہٕ نہ تَتھ کُن کَن دِوان، نہ کَرو غور کَرنُک چھُنہٕ کَتھٕے، تہٕ نہ پَکو تَمہِ وَتہِ۔ تِکیٛازِ اَکَے کَتھ چھِ یۄس بہٕ بار بار چھُسو وَنان، أسۍ چھِ متاعِ دُنیاہَن مست مغروٗر کٔرمٕتۍ، دُنہِکیو دۄلابو، دُنہِکٮ۪ن سِتمَن منٛز ہٮ۪نہٕ آمٕتۍ أسۍ سورُے یہِ مُسلمان قوم۔ ہاں، اکا دُکا چھِ یِم اَسہِ ژینوَن چھِ دِوان اَتھ وَتہِ پٮ۪ٹھ یِنٕچ۔ ہے، تُہۍ چھِو دوٗرِمٕتۍ ییٖتو، مگر اَسہِ چھُ یہِ وَتھ ییٖژاہ مَشرٲومٕژ، اَسہِ چھَنہٕ پَتہٕے یہِ وَتھ کۄس ٲس۔ یہِ وَتھ ٲس نبی سٕنٛز، یہِ کۄس وَتھ ٲس؟ بہرحال، ژھٔٹِتھ کَرٕ بہٕ۔ پٔتمہِ لَٹہِ جُمعس ووٚن مےٚ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ شہادت 18 ذی الحج۔ بیٚیہِ حض پَتہٕ، بیٚیہِ ہسا پَتہٕ۔ پَنٕنۍ ییٚتھٮ۪ن جاے آسہِ، تٔتتھٕے ٲسِو بیٚہوان۔ گوٚو نا ڈِسٹٔرٕب؟ اوٚڑ گٲنٛٹہٕ چھُ کُل آسان، اَتھ منٛز چھُس نہٕ بہٕ کَتھٕے ہٮ۪کان ؤنِتھ۔ وۄنۍ کَرو شہادت حضرت عثمان غنی 18 ذی الحج۔ یہِ چھُ سانہِ خٲطرٕ سبق، مُسلمان سٕنٛدِ خٲطرٕ، مومنہٕ سٕنٛدِ خٲطرٕ۔ کٔرٕتھ قۄربٲنی، وۄنۍ وٕچھ خلیفہ راشدہ، تِمو منٛز یُس اوس حضرت عثمان غنی 18مہِ۔ دوٚپُس، یہِ اوس ٹھیٖک چلان، کِہیٖنۍ مہٕ کَرُس۔ 18مہِ ذی الحج وٲژ یِمن شہادت۔ دیُت أمۍ پنُن زُو در راہِ حضرت اللہ۔ اَمہِ موٗجوٗب کہِ اسلامس گوٚژھ نہٕ کانٛہہ دَدَڑ واتُن۔ یتھ محنت کٔر حضرت رسول کریٖمن، یُس یہِ اسلامُک کُل برونٛٹھ رحمتٕکۍ پیغمبرن، یتھ یہِ پھہلاو گوٚو، اَمہِ پتہٕ کوٚرُس حضرت صدیق اکبر رضی اللہ تعالیٰ، اَمہِ پتہٕ آو حضرت عمر فاروق رضی اللہ تعالیٰ۔ وۄنۍ اوس أمِس منٛز، أمۍ سٕنٛدِس اَتھَس منٛز، وۄنۍ اوس یہِ اَمہِ کُلیُک نگہبان۔ یِہنٛدِس دورس منٛز گوٚو واریاہ سپریڈ، أمۍ کوٚر واریاہ وہراو یِمو اَمہِ کُلہِ کیو شاخو، بوٗزتو۔ سلطنت گٔے وسیع۔ حضرت عمر فاروق سٕنٛدِس دورس منٛز تہِ، حضرت عثمان غنی وسیع سلطنت گٔے۔ بہرحال، جنگ کوٚر نہٕ أمۍ مردِ خۄدایَن کینٛہہ، تلوار تُجِن نہٕ مدیٖنس منٛز کینٛہہ، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس شہرس منٛز تُجِن نہٕ تلوار کینٛہہ، خوٗن خرابہ کوٚرُن نہٕ کینٛہہ۔ نتہٕ اوس یہِ ظٲہری طور خلیفہٕ، خلیفہٕ گوٚو بادشاہ تہِ، أمِس اَتھِ چھِ حکوٗمت تہِ آسان، یہِ ہیٚکہِ ہا خبر کیٛاہ کٔرِتھ۔ أمۍ اوٚن نہٕ سُہ پاور استعمالس منٛز کینٛہہ۔ أمۍ دیُت پنُن زُو، مگر دوٚپُن، دیٖنس گژھِ نہٕ کانٛہہ کٔمی گژھٕنۍ، دیٖنس کُن گژھِ نہٕ، کلمس کُن کانٛہہ انگٕج تُلُن۔ پنُن زُو کوٚرُن فدا۔ ییٚتھۍ رٮ۪تس منٛز مُسلمان سٕنٛز عرضتھٕے چھِ قۄربٲنی۔ مُسلمان سٕنٛز عرضت چھِ قۄربٲنی۔ اَمہِ ورٲے چھُ یہِ نامُکمل۔ قۄربٲنی ورٲے چھُ مُسلمان نامُکمل۔ اگر خبر کوتاہ تہِ کرِ یہِ، خبر کیٛاہ کرِ۔ اَمہِ پتہٕ 25 ذی الحج، یا اختلاف چھُ تواریٖخس منٛز، یا اوس 26، یا چھِ مورخ ونان 4 دۄہ ہسا ٲسۍ ذی الحجٕکۍ بقایا وُنہِ، ییٚمہِ دۄہ شہادت لٔب سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ أمۍ سٕے صاحبس متعلق کرٕ بہٕ کتھ۔ مۄختصر شہادتُک واقعہ۔ بیٚیہِ ہٮ۪کہٕ نہٕ، اگر عمرِ بیٚہمو ییٚتھٕے، تُہۍ تہِ کُنہِ ضروٗریت ورٲے اگر أسۍ آسو، پتہٕ بیٚہمو عمرِ ییٚتھٕے، أسۍ ہٮ۪کو نہٕ أمۍ سُنٛد سٲرٕے بایوگرافی، أہنٛز سٲرٕے ہسٹری، أہنٛدۍ سٲری کارنام، أہنٛد عبادات، أہنٛد زُہد، أہنٛد تقویٰ، اتھ أکِس پیجس مُتعلق تہِ ہٮ۪کو نہٕ أسۍ کتھ کٔرِتھ کینٛہہ۔ تِکیٛازِ یِم ٲسۍ اکمل بنٲومٕتۍ حضرت رسول کریٖمن۔ صلی اللہ علیہ وسلم۔ یِمن ٲس تربیت ڈائریکٹ گٔمٕژ، یِمن ٲس ڈائریکٹ تربیت گٔمٕژ، انڈائریکٹ نہٕ کینٛہہ۔ یِم ٲسۍ صحبتس منٛز حضرت رسول کریم صلی اللہ علیہ وسلم۔ بہرحال، 25 یا 26 وٲژ شہادت حضرت عمر فاروق رضی اللہ تعالیٰ عنہ مسجد پاکس منٛز۔ یِہوٚے ذی الحج اوس۔ مورخ چھِ ونان، حجس ییٚمہِ ساتہٕ ٲسۍ لُکھ گٔمٕتۍ حجس، حج کہِ سفرٕ پٮ۪ٹھ ٲسۍ واپس یِوان، سیدنا حضرت عمر فاروق تہِ ٲسۍ سفرس منٛز، یا ٲسۍ کُنہِ سفرس منٛز، یا ٲسۍ حج کِس سفرس منٛز۔ اورٕ آیہِ، وتہِ لٔجِکھ راتھ أکِس جایہِ۔ راتھ لٔجِکھ۔ امہِ شہادتہٕ برونٛٹھ کم کال، سمجھ چھا یِوان؟ وۄنۍ اوس 10 ؤری ٲسۍ گٔمٕتۍ أمِس خلافت کران، 10 ؤری برابر، مکمل 10 ؤری۔ 10 ؤرین منٛز ییٖژ محنت أمۍ ٲس کٔرمٕژ، أمۍ صاحبن ییٖژ محنت کٔر، یوٗت عدلِ فاروق چھُو تُہۍ بوزان، عدل و انصاف یِژھ أمۍ خلافت کٔر، تِژھ نہ کٔر کٲنٛسہِ، نہ کرِ کائناتس منٛز کانٛہہ۔ لُکن پٮ۪ٹھ انصاف، معاملات لُکن ہٕنٛدۍ پٮ۪ٹھ۔ بہرحال، ییٚمہِ ساتہٕ أمۍ، یپٲرۍ چھِ آواز یِوان ییٚمہِ دارِ کِنۍ، أمِس وَنیٛاو مےٚ، یَتھ تھٲیزِ باکُر یورٕ۔ أسۍ چھِ متوجہ گژھان اُکُن، توجہ گژھان اُکُن۔ ییٚمہِ دارِ کِنۍ یِوان، تَلہٕ حظ، یہِ تہِ تھاو دارِ پوٚٹ بنٛد۔ بٔنِم آواز یِوان، بٔنِم مسجد، بٔنمٮ۪ن مسجدن ہٕنٛز آواز یِوان اَپٲرۍ ڈایریکٹ۔ یہِ چھِ کران ڈِسٹٔرٕب۔ أمِس لٔج راتھ وَتہِ، زوٗن ٲس تابان، أمۍ ترٛوو آرام، زوٗنہِ کُن پیٚیَس نظر۔ أمِس پیٚیہِ بدرِ مُنیٖر، سراج مُنیٖر، سراج مُنیٖرا ییٚمِس خۄدا صٲبَن ووٚن۔ أمِس پیٚیہِ سۄے زوٗن یاد۔ أمِس پیوٚو حضرت رسول کریم اَمہِ زوٗن وٕچھنہٕ سۭتۍ۔ وۄنۍ اوس یہِ نحیٖف تہِ، وۄنۍ کمزور تہِ اوس، عمر تہِ ٲس آمٕژ واریاہ۔ أمۍ کوٚر یژھِ پژھِ دعا پروردگارس کُن، اے رۄبا، سلطنت چھِ واریاہ وسیع گٔمٕژ، سلطنت چھِ، خیال چھِ ییٚتہِ، سلطنت گٔے واریاہ وسیع۔ یہِ بار میانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، یہِ ہُریو، بہٕ چھُس وۄنۍ نحیٖف، کمزور، نوتوان۔ وۄنۍ خبر یہِ ذِمہٕ دٲری یۄس مےٚ ژےٚ ترٛٲومٕژ چھَتھ رۄبا، مےٚ ما گژھِ کُنہِ قٕسمٕچ کوتٲہی اَتھ ذِمہٕ دٲری منٛز؟ اے رۄبِ کریٖمہ، تَمہِ برونٛٹھ کہِ میانہِ طرفہٕ گژھِ کانٛہہ کوتٲہی اَتھ نظمَس منٛز، اَتھ نظام چلاونَس منٛز، یہِ خلافت پکناونَس منٛز کانٛہہ کوتٲہی گژھِ، تَمہِ برونٛٹھٕے بُلاو مےٚ پانَس کُن پروردگار۔ موٚنگُن یِہوٚے دعا۔ رب العالمیٖنَن اَمہِ ساتہٕ اوس رُت ساتھ، بیٚیہِ ییٚمہِ ساتہٕ کانٛہہ تہِ اِنسان دِل پھٕٹِتھ دعا کَرِ، اخلاصن دعا کَرِ، فرماوان سُے چھُ آسان وقتِ ساتہِ حسن، گوٚو سُے۔ حسن نہٕ، نہ حسین، ساتہِ حسن۔ کیٛاہ؟ حسن۔ ساتہِ حسین چھُنہٕ یہِ۔ حسین، حسین۔ ساتہِ حسن، نیک ساتھ۔ ساتہِ حسن، نیک ساتھ۔ یہِ چھُ وٕنۍ اگر ژےٚ دِل پھٕٹی، یِہوٚے چھُ نیک ساتھ۔ وۄنۍ گوٚو اگر کنہِ ہِنٛدۍ پٲٹھۍ روٗد یہِ، تیٚلہِ یی نہٕ سُہ نیک ساتھ زٕہٕنۍ اَتھِ۔ ساتہِ حسن یی نہٕ کینٛہہ۔ أسۍ چھِنہ وَنان ساتہِ حسن چھُ سُے، جُمعہس منٛز تہِ چھُ ساتہِ حسن۔ مگر ییٚلہِ دِل اِنسانَس پھٕٹہِ، ییٚلہِ پَنٕنۍ گۄناہ برونٛٹھ کُن اَن، پَنٕنۍ عٲب برونٛٹھ کُن اَن، پَنٕنۍ کمزوٗری برونٛٹھ کُن اَن، پَتہٕ کَرِ عجزٕزٲری خۄدایَس کُن، سُے گوٚو ساتہِ حسن۔ سمجھ چھا یِوان؟ رۄبَن تھوٚو أمۍ سُنٛد دعا قبوٗل۔ بیٚیہِ موٚنگنَس، پروردگارا، اکھ دِ مےٚ پننہِ وتہِ منٛز شہادت، بیٚیہِ دِزٮ۪م قبر میٲنۍ گٔژھ آسٕنۍ شہرِ مدینس منٛز۔ یہِ اوس یِمن سارنٕے تمنا، قبر گٔژھٕم آسٕنۍ شہرِ مدینس منٛز۔ ربن کوٚرُس یہِ دعا قبوٗل۔ امہِ پتہٕ کمٕے کٲلۍ وٲژ یِمن شہادت۔ امہِ پتہٕ کمٕے کٲلۍ وٲژ شہادت یِمن۔ یہِ شہادت یہِ پاو پتہٕ یاد دۄہ۔ کِتھ کٔنۍ وٲژ یہِ شہادت؟ یِم 10 ؤری ٲسۍ خلافتٕکۍ حضرت عمر فاروق، یِم ٲسۍ امن و سکوٗنٕکۍ، امن و سکوٗنٕکۍ۔ اتھ منٛز پھہلیو دیٖن، پھہلیو، سلطنت گٔے وسیع، ممالک کثیر تعدادس منٛز گٔے فتح، ممالک، مُلک گٔے فتح، ایران وغیرہ، قیصر کسریٰ، یِم سپر پاور ٲسۍ، یِم تہِ آیہِ زیرِ نگیٖن أمِس خلیفہ دوم حضرت سیدنا عمر فاروق، یِم سٲری آیہِ زیرِ نگیٖن۔ سمجھ چھا یِوان؟ پرٛٮ۪تھ کٲنٛسہِ کٔر محنت، حضرت صدیق اکبرن تہِ کٔر محنت۔ ییٚمہِ ساتہٕ حضرت رسول کریٖمس پتہٕ صلی اللہ علیہ وسلم۔ مُسلمان گٔے مرتد، وارٕ وارٕ پہن۔ مُسلمان گٔے مرتد، گٔے مُسلمان۔ أڑۍ گٔے مرتد، اَڑیو کوٚر اِنکار واریاہن چیٖزن، زکاتس کوٚرُکھ۔ حضرت صدیق اکبرن کوٚر جہاد تِمن خلاف۔ حالانکہ تَمہِ ساتہٕ دِژاو حضرت عمر فاروقن مشورٕ، حضرت نرمی پہن کٔرِو۔ حضرت صدیق اکبرن کوٚرُکھ رعب۔ دوٚپنس، ژٕے اوسُکھ دورِ جہالتس منٛز یِوان بہادُر ماننہٕ، وۄنۍ گوٚکھا از لیڈ؟ مُسلمان ٲسِتھ گوٚکھا لیڈ؟ بہرحال، سُہ اوس ضعیف، حضرت صدیق اکبر، کمزور، رقیق القلب، جسمہٕ کِنۍ تہِ اوس کمزور، دل تہِ اوسُس سخت نرم، سٮ۪ٹھاہ نرم۔ رقیق القلب چھِ لیکھان تٔمِس۔ ودوُن دل، ودوُن دل اوسُس ربن بخشمُت۔ مگر تمہِ پتہٕ تہِ زوٚرُن نہٕ یہِ دیٖنس دَڑ واتُن۔ دوٚپُن، بہٕ کرٕ تٔمِس سۭتۍ تہِ جہاد، یُس اوٗنٛٹ اوس دِوان زکوٰۃ، پتہٕ ٲس تٔمِس اوٗنٛٹس آسان رز گٔنٛڈِتھ۔ اگر سُہ تتھ رزِ تہِ کرِ انکار دِنس، تٔمِس سۭتۍ تہِ کرٕ بہٕ قتال، جہاد کرٕ تٔمِس سۭتۍ، اگر رزِ کوٚرُن انکار۔ تِم ٲسۍ نہٕ مُسلمانو انکار زکوٰۃس کینٛہہ، لیکن یُس نظم اوس دیٖنِ اسلامن بنوومُت، یِکوَٹہٕ جمع کرنُک زکوٰۃ، تٔتھۍ کوٚر تِمو انکار۔ تِم ٲسۍ دپان، أسۍ دِمو، مگر پننہِ طور کرو خرٕچ، پننِس علاقس منٛز کرو خرٕچ زکوٰۃ۔ ہۄتھ اجتمٲعی صوٗرت یۄس ٲس منظم کٔرمٕژ حضرت رسول کریٖمن، تٔتھۍ کریاکھ انکار۔ تٔتھۍ پٮ۪ٹھ کوٚر قتال حضرت صدیق اکبر۔ بہرحال، شہادت حضرت سیدنا عمر فاروق، یہِ ٲس مسجد پاکس منٛز۔ اتھ کیٛاہ محرکات ٲسۍ؟ مےٚ ووٚن، یِم 10 ؤری ٲسۍ امن شانتی ہٕنٛدۍ، أہنٛدۍ 10 ؤری ٲسۍ امنٕکۍ۔ رٕتۍ ٲسۍ یِم، خۄشحٲلی ہٕنٛدۍ، ترقی ہٕنٛدۍ یِم 10 ؤری۔ پرٛٮ۪تھ کانٛہہ اوس خۄش پننہِ پننہِ جایہِ، پرٛٮ۪تھ کانٛہہ اوس مطمئن۔ لیکن اکھ چیٖز چھُ آسان ہر ہمیشہِ، ٹکراو اکھ، بٲطلس تہٕ حقس پانہٕ ؤنۍ یُس ٹکراو چھُ آسان۔ ییٚمہِ ساتہٕ حق چھُ یِوان بارسس، برسر اقتدار چھُ یِوان حق، حقس چھُ فتح گژھان، یہِ باطل چھُ ختم تہِ گژھان تہٕ ختم چھُنہٕ گژھان تہِ۔ کینٛہہ چھُ ختمٕے گژھان، کینٛہہ چھُ روزان، کینٛہہ چھُ روزان۔ مگر تِم چھِ دباوس تل آسان، کینٛہہ عنصر چھِ دباوس تل یِوان۔ ادٕ کران تسلیٖم أمۍ سٕنٛز، أمۍ سُنٛد حقہٕ وٲلۍ سُنٛد حق کران تسلیٖم کِتھ کٔنۍ؟ دباوس تل یِنہٕ سۭتۍ۔ سمجھ چھا یِوان؟ تی گوٚو تتھ دورس منٛز تہِ۔ تتھ دورس منٛز تہِ گوٚو مُسلمان کلمہٕ پوٚر لاتعداد لُکو، بے شُمار شہرو کلمہٕ پوٚرُکھ، مگر أنٛدٕرۍ کِنۍ سُہ حسد، سُہ بغض یُس دیٖنِ اسلامس سۭتۍ اوس، سُہ درٛاو نہٕ تِہنٛدیو دِلو منٛز کینٛہہ۔ سُہ چھُ برابر وٕنکیٚنس تہِ چلان۔ تتھ منٛز چھِ سرس یہوٗدیت۔ یہوٗدۍ چھِ تتھ منٛز برونٛہہ برونٛہہ۔ یِمنٕے یہوٗدٮ۪ن روٗز یہِ خلش، ییٚلہِ یِم بدر کٔرِکھ تِمو شہرو منٛز، یِہِنٛدۍ قلعہٕ کٔرِکھ فتح، یِم پسپا کٔرِکھ، یِہُنٛد قتال گوٚو بحکمِ حضرت اللہ جل شانہ۔ یِہِنٛدٮ۪ن کینٛژن گروہن، ییٚتٮ۪ن یِمن اقتدار چھیننہٕ آو، یِمن کُرسی نِنہٕ آیہِ، یِمن کینٛہہ، یِمن حٲکمیت نِنہٕ آیہِ، یِم کُنہِ چیٖزن پٮ۪ٹھ ٲسۍ راجُت تاجُت کران، تمہِ نِش آیہِ بے دخل کرنہٕ۔ یِمن روٗد یہِ خلش یِہنٛدٮ۪ن دِلن منٛز۔ بظٲہِر کثیٖرو پوٚر کلمہٕ۔ یِمے محرکات چھِ۔ کینٛہہ چھِ ونان حادثٲتی ہسا گوٚو یہِ شہادت، حضرت عمر فاروق سٕنٛز شہادت، یہِ ٲس حادثٲتی۔ لیکن اصل کیٛاہ اوس، محرک کیٛاہ اوس؟ اصل اوس یِہے یہوٗدٮ۪ن ہٕنٛز سازش۔ یہوٗدٮ۪ن ہٕنٛز سازش۔ یہِ قیصر کسریٰ، ایرانٕکۍ تِم بادشاہ یِم ٲسۍ، تِم تہِ گٔے پاش پاش تِہنٛز سلطنت سیدنا حضرت عمر فاروقس۔ ایرانُک اکھ جرنیل اوس اکھ، یہِ آو گرفتار کٔرِتھ اوٚنُکھ یہِ حضرت عمر فاروقس نِش۔ مےٚ چھُنہٕ اُہُنٛد ناو پٮ۪وان یاد وٕنکیٚنس کینٛہہ، کیٛاہ اوس أمِس ناو۔ یہِ اوٚنُکھ گرفتار کٔرِتھ یہِ جرنیل۔ أمِس ٲسۍ جنگی جرٲیمن منٛز اوس یہِ ملوث، لاتعداد جنگی جرٲیمن منٛز اوس یہِ ملوث، یہِ جرنیل۔ یِمو حضرتو دیُت حُکم، یہِ کٔرِہُن سا قتل، یہِ کٔرِہُن، یہِ جرنیل کٔرِہُن قتل۔ أمۍ دوٚپ، حضرت، مےٚ دِتو مہلت اکھ۔ ییٚلہِ نہ قتلُک حُکم دیُت حضرت عمر فاروق، أمۍ دوٚپ، مےٚ دِتو مہلت، مہلت دیٖتوہم، بہٕ چَمہٕ ہا ترٛیش۔ کیٛاہ چَمہٕ ہا؟ ترٛیش۔ عدل وول اوس حضرت سیدنا عمر فاروق، عدل دار۔ رۄبہٕ سٕنٛدِ یِہنٛزِ خٲہِشہِ پٮ۪ٹھ، یہِ اوس سُہ صاحب، یِہنٛزِ خٲہِشہِ پٮ۪ٹھ رۄبہٕ سٕنٛدۍ فٲصلہٕ ٲسۍ گژھان۔ یِہنٛزِ خٲہِشہِ پٮ۪ٹھ رۄبہٕ سٕنٛدۍ فٲصلہٕ ٲسۍ تبدیٖل تہِ گژھان۔ حضرت عمر فاروق سٕنٛزِ خٲہِشہِ پٮ۪ٹھ ٲسۍ کیٛاہ گژھان تِم؟ رۄبہٕ سٕنٛدۍ فٲصلہٕ یِوان، نہٕ یہِ أمِس دِلس منٛز خٲہِش گژھِ۔ اَوَے چھِ أمِس وَنان محدث۔ تھٲیِو قرار پَتہٕ۔ کیٛاہ؟ محدث وَنان أمِس۔ کیٛاہ چھِس وَنان؟ محدث۔ محدث گوٚو ییٚمِس یِم چیٖز، یِم کَتھٕ پروردگار القا کَرِ دِلس منٛز۔ سُہ شرف اوس حضرت عمر فاروقس۔ بہرحال، کیٛاہ اوس بہٕ اَمہِ برونٛٹھ وَنان؟ أمۍ مٔنٛج مہلت۔ یُتُے کال گوٚوا مَشہٕ؟ وۄنۍ ما چھُ خیال ییٚتہِ؟ پھِرِو دُنیہکیو حٲدثاتو منٛز واپس، مسجد منٛز تھٲیِو پنُن پان، روح تہِ، جسم تہِ تہٕ روح تہِ تھٲیِو ییٚتہِ۔ یِمنٕے ہُنٛد تقلید چھُ اَسہِ کَرُن۔ یِمے چھِ سٲنۍ رہنما۔ قارون تہٕ ہامان، أسۍ چھِ از قارونس پتہٕ، ہامانس پتہٕ، شدادس پتہٕ پکان۔ سٲری ٲسۍ مُسلمان۔ چھا پکان کِنہٕ نہ؟ قارونس اوس دُنیا، ہامانس اوس دُنیا، اقتدار، شدادس اوس مال۔ أتھۍ دُنیاہس، أتھۍ مالس، أتھۍ دولتس پتہٕ چھِ أسۍ تہِ پاگل گٔمٕتۍ۔ یہِ کتھ ویپی نہٕ سہل سہل کینٛہہ۔ مےٚ چھِ پتہ، چٲنۍ حالات چھُس بہٕ پرٛزناوان۔ سامعیٖن، بہٕ چھُس پانہٕ تہِ دِل خراب، تُہۍ چھِو ہم برونٛٹھ کنہِ دِل خرابٕے بِہِتھ۔ کر گژھِ اَسہِ اصلاح، کٔستَے گژھِ اصلاح؟ یہِ چھِ انکا کتھ، یہِ چھِ خۄدا زانان بہتر۔ لیکن أسۍ تھاوہو تیار کٔرِتھ پان، انشاءاللہ چھُ سُہ دۄہ یِنہٕ وول، سُہ انقلاب یِنہٕ وول، ییٚلہِ یتھ کائناتس منٛز اسلامُک جنڈٕ بلند گژھِ۔ تِم آثار چھِ نُمایاں۔ مگر أسۍ گٔژھۍ نہٕ غٲفِل روزٕنۍ کینٛہہ، أسۍ گٔژھۍ نہٕ شۄنٛگِتھ روزٕنۍ کینٛہہ، أسۍ گٔژھۍ نہٕ ابلیٖسس پتہٕ پتہٕ تمہِ ساتہٕ تہِ دَوٕنۍ، أسۍ گٔژھۍ نہٕ شیطانس پتہٕ پتہٕ تمہِ ساتہٕ تہِ دَوٕنۍ، یِتھ کٔنۍ وٕنکیٚنس چھِ سٲنۍ حال، أسۍ شیطانس پتہٕ پتہٕ۔ بہرحال، أمۍ مٔنٛج مہلت، ترٛیش چمہا۔ سیدنا حضرت عمر فاروق عدلدارن دِژٕس مہلت، أنِو سا ترٛیش، دِیہُس ترٛیش۔ أمۍ روٚٹ ترٛیشہِ پیالہٕ اَتھس کٮ۪تھ، وٕچھ چالٲکی کیٛاہ کٔر أمۍ۔ یِم چھِ دۄہے آسان، یِمو چھِ یِم یِتھَے کٔنۍ ہمیشہِ اسلامس یِموٕے طریٖقو سۭتۍ دَداڑ ووتمُت۔ منافقانہ روی۔ یہودو واتنو ساروی کھۄتہٕ سرس۔ تِم چھِ وٕنکیٚس تہِ یِم چیٖز دُنیاہس منٛز چھِ چلان اسلامس خلاف، امیُک سرگن چھُ یہود۔ ہُم چھِ مۄہرٕ، باقٕے چھِ، تِمن چھِ پتہ ظٲہِر چھِ أسی کم تا کلہٕ کھاسرِ۔ نہ، تِمن چھِ نژناوان کُس تام پاور، سُہ گوٚو یہوٗدۍ طاقت، تِمے چھِ نژناوان تِم۔ اسرائیلی طاقت، یِمے چھِ پرٛٮ۪تھ کٲنٛسہِ مُلکس مُسلمانس خلاف منظم کران، اسلامس خلاف منظم کران، یِہے سٲزش۔ یِم چھِ ہمیشہِ بدتریٖن دُشمن ٲسمٕتۍ دیٖنِ اسلامس۔ یِمن چھُ ازلُک بُغض دِلن منٛز۔ کیازِ؟ نبوت ٲس یِمنٕے اَتھِ۔ تیٖتِس کالس ییٚلہِ منتقل گٔے کوٚت؟ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ مسک النبوت، نوٗرِ نبوت گٔے منتقل۔ یِمن نِش آیہِ چھِن، یِمن چھوٗن پروردگارن۔ سُہ حسد تہِ روٗد یِمن دِلن منٛز، سُہ حسد نیرِ نہٕ یِمن قیامتس تام کینٛہہ۔ ییٖتِس کالس یِم چھِ، یِمن چھُ سُہ حسد۔ پیغمبری یۄس پروردگارن چھیٖن یِمن۔ بنو اسرائیلس یۄس پیغمبری چھیٖن پنٕنۍ، سۄ کٔرٕن منتقل بنو اسماعیلس منٛز۔ یہِ حسد چھُ یِمن مُسلمانس شدیٖد نفرت، مُسلمانس نفرت دیٖنِ اسلامس سۭتۍ۔ بہرحال، اتھ تہِ بنے یِمے محرکات۔ اگرچہِ یِمن 10 ؤرین امُن اوس، آشتی ٲس، بٲے چارٕ اوس، سٲری ٲسۍ خۄشحال، لیکن أنٛدٕرۍ کِنۍ اوس پنپن، أنٛدٕرۍ کِنۍ اوس پھاپھلن ہُمن ہُنٛد یہِ زہریلہٕ وبا، یِمن یہوٗدٮ۪ن ہُنٛد۔ یِموٕے یہوٗدیو منٛز اوس اکھ بدبختا، عبداللہ ابن سبا اوس ناو، یمنس منٛز۔ ظٲہری پوٚر أمۍ کلمہٕ، ظٲہری پوٚر کلمہٕ۔ مےٚ ووٚن نا، یُس ساروی کھۄتہٕ دداڑ واتنو، سُہ واتنو منافقن دیٖنِ اسلامس۔ یۄس تہِ تحریٖک اگر آسہِ، اگر گرن دۄن لڑٲے آسہِ، اکھ آسہِ حقس پٮ۪ٹھ، بیٛاکھ آسہِ باطل، أمِس حقہٕ وٲلِس تہِ اگر نۄقصان واتہِ، یِمن دۄن گرن منٛز اگر زٔمیٖنہِ تنازٕ آسہِ، گرٕ تنازٕ آسہِ، کینٛہہ آسہِ، اتھ تہِ چھُ منافقٕے واتناوان دداڑ۔ یہِ منافقت چھِ چلان وٕنکیٚنس تہِ پرٛٮ۪تھ کُنہِ لیولہِ پٮ۪ٹھ، گرٕ پٲٹھۍ، بارنٮ۪ن پانہٕ ؤنۍ جُدٲیی، مٲلۍ پٔتھرن پانہٕ ؤنۍ جُدٲیی، ہاں؟ یہِ چھُ منافقانہ روی انسان سٕنٛدِس فطرتس منٛز۔ تہٕ اَمِکۍ سرغنہ ٲسۍ یہوٗدۍ۔ أمۍ عبداللہ ابن سباہن ییٚلہِ کلمہٕ پوٚر، یہِ گوٚو اَمی ہِتہٕ، بنیو نہٕ ظٲہرن مُسلمان۔ یہِ سیٚدیو اَمی ہِتہٕ مدیٖنہ پاکس منٛز۔ تہٕ گۄڈٕنِچ کمزوری کیٛاہ رٔٹ أمۍ مُسلمانن؟ گۄڈٕنِچ کمزوری رٔٹنکھ ییٚمہِ ساتہٕ یہِ حضرت عبداللہ ابن سبا، بہٕ وَنہٕ فی الحال ہُمۍ سٕنٛز کَتھ، یہِ تھاوٕ بہٕ أتتھٕے، تِکیٛازِ أمۍ کٔر سٲزش حضرت عثمان غنی سٕنٛدِس وقتَس منٛز۔ ہاں؟ گۄڈٕ وَنہٕ بہٕ ہُمۍ سُنٛد، ییٚمہِ ساتہٕ ترٛیش منٛجاے، أمۍ کیٛاہ چالٲکی کٔر۔ تۄہہِ آسِوٕ یاد پاوان وٕنکیٚنَس؟ یاد۔ أمۍ کٔر چالٲکی، یہِ اوس مجوٗسی۔ کیٛاہ اوس؟ آتش پرست۔ أمۍ کٔر کٲم، یُتھُے یہِ آب پیالہٕ روٚٹُن تہٕ أمِس سۭتۍ کوٚرُن وعدٕ، مےٚ ہسا ییٖتِس کالس نہٕ بہٕ یہِ ترٛیش چمہٕ، یہِ ترٛیش چمہٕ مۄکلاوٕ، تیٖتِس کالس ہیٚکہِ، چھے نہٕ مےٚ ژےٚ قتل کرُن کینٛہہ۔ حضرت عمر فاروق دوٚپُن، آ، ییٖتِس کالس ژٕ مۄکلایکھ یہِ تریشہِ ہن چٮ۪تھ، تیٖتِس کالس کرہوتھ نہٕ قتل۔ ییٚلہِ یہِ وعدٕ کوٚر حضرت عمر فاروق، أمۍ تُل یہِ تریشہِ پیالہٕ تہٕ ژٹووُن پتھر، لویُن پتھر۔ وٕچھ کۭتیٛاہ، اَمہِ ساتہٕ تہِ روٗد أمِس یہِ ذہن اَتھ کُن، مکر کرنس کُن۔ مکر، ییٚمِچ ذِکر پروردگارن قرآنس منٛز کٔر، یِہنٛدِ مکرٕچ۔ بہرحال، أمۍ ییٚلہِ آب پیالہٕ ترٛٲیِتھ ژھُن، ہُہ کِتھ کٔنۍ کرِ وۄنۍ أمِس؟ أمۍ بچوو پان۔ یہِ آبٕے ما کھسہِ وۄنۍ برابر اَتھ پیالس منٛز واپس؟ وۄنۍ دیٖہن یِم بدل تریش أمِس، مگر وعدٕ چھُ یِہوٚے تریش گژھٕ بہٕ چیوٚن، یۄس أمۍ پتھر ژھٕنۍ ترٛٲیِتھ۔ أمۍ بچوو پان، مگر ہُہ روٗدُس أنٛدٕرۍ کِنۍ دِلس منٛز۔ أمی کوٚر تیار اکھ نفر، أمِس اوس ناو فیروز، کُنیت ٲسٕس ابو لولو۔ ہاں؟ أمۍ کوٚر یِہوٚے تیار، بنٲوٕکھ سٲزِش تہٕ یہِ سوٗزُکھ ہِتہٕ اَکہِ مدیٖنہ پاکس منٛز۔ مدیٖنہ پاکس منٛز ٲس پابندی لاگٲمٕژ حضرت عمر فاروقن غیر مسلمن۔ کیٛاہ ٲسٕن لگٲمٕژ؟ پابندی غیر مسلمن مدیٖنہ پاک منٛز یِنس۔ مسلمان ورٲے ہیٚکہِ نہٕ کٕہٕنۍ یِتھ اوٚت، یہِ ٲس پابندی لگٲمٕژ حضرت عمر فاروق۔ لیکن یِمو کٔر یہِ سٲزِش کہِ أکۍ صحابین اوٚن یہِ فیروز، حضرت شعبہ، أمۍ اوٚن یہِ فیروز غۄلام بنٲیِتھ۔ کوٚرُکھ یہِ، أمِس گٔے ظٲہِری لالٕچ۔ یہِ اوس واریاہ ہُنر مند یہِ فیروز، أمِس آسہٕ واریاہ ہُنرٕ، کسب ٲسِس واریاہ۔ أمۍ اوٚن یہِ اور تہٕ آو عمر فاروقس نِش، حضرت عمر فاروقس نِش، کوٚرنس أہنٛدِ خٲطرٕ رِکویسٹ، أمِس خٲطرٕ دِ حظ مےٚ اجازت، یہِ چھُ مےٚ غۄلام، یہِ ژانن بہٕ۔ ہیوٚتنس خاص أہنٛدِ خٲطرٕ اجازت۔ حضرت عمر فاروق گوٚو مجبوٗر، دیُتنس اجازت أمِس غۄلامس۔ أمِس آو اَژنس، سٲزِش چھِ چلان۔ ییٚلہِ یہِ ژاو اور مدیٖنس منٛز، أمۍ کوٚر حضرت شعبہ ہن أمِس مُقرر، یہِ چھُ پنُن کسب کران، تلوار چھُ گڑان، گرٛیٖٹنہِ چھُ بناوان، واریاہ واریاہ چیٖز چھُ بناوان، یِم اَسہِ ضروٗرت ٲسۍ۔ أمۍ کوٚر أمِس مُقرر پٔر ڈے أمِس کُن دیُن، پننِس آقاہس کُن 2 دِرہم۔ یہِ اوس تتیُک رٔوِش۔ غۄلام اگر آسہِ ہے کینٛہہ، سُہ کرِ ہا کسب پنُن، پتہٕ اوس تمہِ منٛز کینٛہہ حصہٕ آسان أمِس آقاہس کُن دیُن۔ سمجھ چھا یِوان؟ أمِس کر أمۍ 2 دِرہم دۄہس، پٔر ڈے دِنۍ 2 دِرہم، یہِ ژٕ زینکھ 2 دِرہم دِنۍ ہُمِس کُن۔ یہِ آو شکایت کرنہِ، أمِس میوٗل نا بہانہٕ۔ بہانہٕ چھُس نا، أمِس چھِ اصلی سٲزِش چھِ چلان، أمِس چھُ بہانہٕ۔ بِہِو أتھی، بِہِو۔ أمِس چھُ بہانہٕ آز، یہِ ییٚلہِ اوٚت ووت، یہِ گوٚو دربارس منٛز شکایت کرنہِ، مےٚ حظ کران چھُ ظُلم پنُن آقا حضرت شعبہ۔ ظُلم چھُم کران 2 دِرہم، بہٕ ہٮ۪کہٕ نہٕ یوٗت دِتھ۔ سیدنا حضرت عمر فاروقن فرمووُس، ژٕ کُس کٲم چھُکھ کران، کیٛاہ کسب چھُکھ کران؟ أمۍ کوٚر عرض، حضرت، یہِ کٲم چھُس کران، یہِ کٲم چھُس زانان، یہِ کٲم چھُس زانان۔ حضرت عمر فاروقن فرموو، ژےٚ چھِی ییٖتۍ کسب، لہذا چھُے نہٕ زیادٕ یہِ ٹیکس۔ شریعت مُطٲبِق، قانوٗن یُس اَتہِ اوس، قانوٗن مُطٲبِق چھُے نہٕ یہِ زیادٕ۔ ژٕ چھُکھ کٲسِب، ژےٚ چھُے کسب، یہِ چھُے نہٕ زیادٕ کینٛہہ یہِ ٹیکس۔ اَمی ساتہٕ أمِس کھوٚت خشم زبردست، أمِس فیروزس، ابو لولوس خشم کھوٚتُس۔ تہٕ مگر حضرت سیدنا فاروقن ووٚن أمِس، میانہِ خٲطرٕ تہِ بنٲوتھ اکھ گرٛیٹِنۍ اکھ۔ کیٛاہ بنٲوتھ؟ گرٛیٹِنۍ اکھ، یۄس ہوہس پٮ۪ٹھ پکان آسہِ۔ سمجھ چھا یِوان؟ گرٛیٹِنۍ بناو سۄ مےٚ کِژھ، یۄس ہوہس پٮ۪ٹھ پکان آسہِ۔ أمۍ دیُتُس جواب شرارتہٕ ہٕتۍ، نیران نیران، اہن حظ، ژےٚ کِژھ بناو بہٕ سۄ گرٛیٹِنۍ، یۄس تا دورِ قیامت لُکن ہٕنٛدٮ۪ن ذہنن منٛز یاد روزِ۔ سمجھ چھا یِوان؟ ییٚلہِ یہِ درٛاو، أمۍ دیُت أمِس رۄخصت۔ وٕچھِو، اسلام چھُ ونان، ییٖتِس کالس نہٕ کُنہِ گِناونی، کُنہِ جُرمس آسہِ ثبوٗت، تیٖتِس کالس ہٮ۪کہٕ نہٕ مُجرمس سزا دِتھ کینٛہہ۔ أتھۍ قانوٗنس تحت ییٚلہِ یہِ درٛاو، أمۍ فرموو باقٕے صحابین کُن یِم اَتہِ ٲسۍ، فرموو، تۄہہِ بوٗزوا، أمۍ دِژ مےٚ قتلٕچ دھمکی۔ أمۍ دِژ مےٚ، أمۍ ووٚن، بہٕ دِمے ژےٚ سۄ گرٛٹِنۍ بنٲیِتھ، یۄس قیامتہٕ کِس صُبحس تام اَمیُک چرچہٕ روزِ۔ أمۍ ہسا دِژ مےٚ قتلٕچ دھمکی۔ مگر یہِ کیٛازِ کٲنٛسہِ دِژ راے، یہِ کیٛازِ گوٚو نہٕ پابنٛد، یہِ کیٛازِ کوٚرُن تۄہہِ بنٛد، یہِ کیٛازِ آو نہٕ حراستس منٛز؟ ثبوٗت چھُنہٕ أمِس نِش، ثبوٗت چھُنہٕ اَسہِ نِش کانٛہہ۔ نہ کوٚر أمۍ بندے مومنن، أمۍ عدلہٕ وٲلۍ، عدلہٕ دارن، أمۍ تقوا وٲلۍ، أمۍ زُہدس منٛز پان چمکاون وٲلۍ، زُہدٕچ پرٛٮ۪تھ کانٛہہ تراے کٔرٕن اختیار، یۄس تہِ زُہدٕچ تراے لٔبمٕژ ٲس حضرت رسول کریمس۔ صلی اللہ علیہ وسلم۔ یہِ زُہد، یہِ تقوا، یہِ اوس کوٹ کوٹ کر بٔرِتھ أمِس منٛز۔ یہِ اوس رژھِ رژھِ اَمیُک شبیہ، اَمیُک عکس ٲسۍ یِم، اَمیُک عکس اوس سیدنا حضرت عمر فاروق۔ رضی اللہ تعالیٰ عنہ۔ بہرحال، أمۍ کوٚر نہٕ یہِ تہِ، أمِس کرِ ہے گرفتار، یا اگر نہٕ گرفتار کرِ ہے، أمِس لٔج پانس پتہ، یہِ ٲس فراست، ایٖمٲنی فراست۔ أمِس لٔج اَمہِ کتھِ سۭتۍ پتہ، أمۍ دِژ مےٚ دھمکی، قتلٕچ دھمکی۔ ایٖمٲنی فراستن دِژ أمِس پتہ، بیٚیہِ توٚر نہٕ کٲنٛسہِ فِکرِ۔ أمۍ ووٚن یِمن، پتہٕ کرنایہِ ہس گرفتار، سمجھ چھا یہِ؟ اوسُس نا؟ یا پانس تھٲوِ ہے سِکیورٹی، باڈی گارڈ تھٲوِ ہے پانس، حفاظت تھٲوِ ہے، وۄنۍ اگر نہٕ ہُہ کرٕ، باڈی گارڈ نہٕ، حفاظت نہٕ، یِمن کمیُک اوس؟ تِکیازِ یِمن ٲس پست یقیٖن، موت چھُ اٹل، یہِ یی خبر کتہِ تھٕ۔ اگر قلعن اپارِ بیٚہمو، قرآن ونان، اگر قلعن منٛز بیٚہمو، اگر خبر کٕمن جاین بیٚہمو، موت واتہِ توٚتُے۔ موت چھُے سٕہہ کُن ناو ژٔلۍزٮ۪س، کھیٚلہِ منٛز کڑِ یو ژٲرِتھ اکھ، کھیٚلہِ منٛز کڑِ یہِ ژٲرِتھ۔ ساسن ہُنٛد کھیوٚل ٲسۍتن، یہِ کڑِ تمہِ منٛز، لچھن ہُنٛد کھیوٚل ٲسۍتن، ییٚمِس آو موت، اتھ پٮ۪ٹھ اوس تِمن یقیٖن بنوومُت۔ یہِ کمہِ بدولت؟ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ تربیت کِنۍ۔ کمہِ کِنۍ؟ تربیت۔ نبی سٕنٛز تربیت، یِمن ٲس پژھ بنیمٕژ، یقیٖن بنان۔ اسہِ چھِ پژھ، أسۍ چھِ وٕچھان مرُن، أسۍ چھِ وٕچھان قبرِ وسُن، أسۍ چھِ میت وٕچھان، أسۍ چھِ موت وٕچھان، حٲدثٲتی موت وٕچھان، مگر اسہِ چھُ مشرف گژھان، اسہِ چھُ مشرف گژھان۔ یِمن اوس ہمیشہِ یاد آسان، یِم ٲسۍ تیٚلی گِریہِ آسان کران، ودان آسان، دُنیاہَس سۭتۍ نفرت کران، دُنیا اوسُکھ نہٕ حاجت کینٛہہ۔ اَسہِ یوٗت بَنہِ دُنیا، تیوٗت چھُ اَسہِ محو أتھۍ سۭتۍ۔ اگر اَکہِ دۄہ آسہِ سٲنِس گَرَس منٛز موت، بیٚیہِ دۄہ آیَن کانٛہہ دُنیاہٕچ ژھَل، أسۍ چھِ أتھۍ پٮ۪ٹھ گژھان پاگل۔ مگر یہِ نہٕ حظ اوس رٔویہِ سون، أسۍ ڈٔلۍ تَمہِ وَتہِ۔ لہذا چھِ أسۍ وَتہِ ڈٔلِتھ، أسۍ ہٮ۪کو نہٕ پانَس ؤنۍتھٕے کینٛہہ۔ فردن فردن وَنہٕ نہٕ بہٕ، بہٕ چھُسو پَنٕنۍ مِثال دِوان، بہٕ چھُسو پَنٕنۍ مِثال دِوان، تِکیٛازِ کٕہٕنٛز مِثال دِمہٕ؟ رب، بہٕ چھُس پانہٕ عٲبو بٔرِتھ، تقصیٖرو بٔرِتھ، بہٕ چھُسو پَنٕنۍ مِثال دِوان۔ أسۍ نہ چھُ تَتھ نہجہِ پٮ۪ٹھ کینٛہہ، یۄس دیٖنٕچ نہج ٲس، یۄس حضرت رسول کریٖمن وَتھ ہٲو، سۄ وَتھ مٔشرٲومٕژ اَسہِ، سۄ چھِ اَسہِ ترٛٲومٕژ۔ یِموٕے صاحبو رٔٹ سۄ وَتھ۔ گوٚو، موتُک، شہادتُک پیغام بوٗزِتھ تہِ دوٚپ أمۍ، نہ، موتُک ذِمہٕ دار، موت چھُ خۄداے سٕنٛدِس اَتھَس منٛز۔ ییٚلہِ موت آسہِ، سُہ یی۔ اور کِہیٖنۍ سنٛز کوٚرُن نہٕ، نہ باڈی گارڈ پانَس، نہ کوٚرُکھ ہُہ گِرفتار، یِتھَے کٔنۍ۔ اَکھ دۄہ بَنیو، صُبحٲے ووت یہِ ابو لولو فیروز فجرٕچہِ نٮ۪مازِ منٛز۔ گۄڈٕنِکسٕے صفَس منٛز اوس بِہِتھ، پردٕ کٔرِتھ اوسا، کِتھ کٔنۍ اوسا، واللہ اعلم۔ مجوٗسی اوس یہِ۔ پردٕ کٔرِتھ اوسا، گۄڈٕنِکِس صفَس منٛز بیوٗٹھ۔ ییٚلہِ حضرت عمر فاروقن نٮ۪ماز شروٗع کٔرٕے یوت، اللہ اکبر کوٚرکھٕے یوت، تہٕ أمۍ کوٚر اَمہِ وار، اَمہِ پننہِ تلوارِ سۭتۍ، یۄس یہِ أمِس بُرچھی ٲس بنٲومٕژ، دُداری تلوار، دۄیوٕے اَندو اوس اَتھ برابر بنٲیِتھ، دۄیوٕے سایڈو ضرب دِنہٕ خٲطرٕ۔ أمۍ کوٚر پے بہ پے وار حضرت عمر فاروقس پٮ۪ٹھ، سنبھلنُک موقعے آو نہٕ۔ نہ یِمن مُقتدین، نہ سیدنا حضرت عمر فاروقس۔ پے بہ پے کٔرِن شےٚ وار یا ستھ وار۔ اور امہِ پتہٕ کیٛاہ گٔے کٲم؟ نٮ۪ماز ٲس نا کھڑا؟ وٕچھِو، خیال کٔرِو، أسۍ چھِ ترٛاوان نٮ۪ماز۔ اگر اَسہِ مران کانٛہہ، تَمہِ دۄہ گوٚو صافٕے بالکل، گرٕ منٛز نٮ۪مازِ چھُٹی۔ اگر چلیو تہٕ ژۄنوٕنی دۄہن چھُٹی۔ اور اگر وٕنۍ ییٚتھن کینٛہہ گڑبڑٕچ حالات ہِش گژھِ، أسۍ ژھٕنو وٕنۍ نٲلۍ پَلو تہِ ترٛٲیِتھ، ژَلو۔ واریاہ لَٹہِ چھُ گوٚمُت اَسہِ تہِ۔ کینٛہہ گوٚو مسجدن منٛز، أسۍ ژٔلۍ۔ سمجھ چھا یِوان؟ یہِ چھِ ایٖمانٕچ کمزوری۔ یہِ چھُ مےٚ تہِ ایٖمان، اگر مےٚ تہِ گژھِ وٕنۍ، اگر نیٚبٕرۍ کِنۍ گگڑٲے گژھِ، مےٚ تہِ چھُنہٕ زہرَے روزان گگڑایہِ سۭتۍ۔ تی چھُ اَسہِ سارنٕے حال۔ یہِ چھُ ایٖمان سون گوٚمُت واریاہ نَیہِ، کمزور، بٮ۪ماریو سۭتۍ، دادیو سۭتۍ۔ واریاہ بٮ۪مارِ چھِ اَتھ ایٖمانَس لٔجمٕژ۔ بہرحال، یِمو کوٚر اَمہِ ساتہٕ تہِ نٮ۪مازِ ہُنٛد سَز۔ خلیفہ راشدہ چھُ موت و حیات کی کشمکش میں۔ خلیفہ راشدہ اس وقت موت و حیات کی کشمکش ہے، لیکن نماز کا اہتمام اس وقت بھی کیا گیا۔ حضرت عبد الرحمن ابن عوف اوس اتتھن، یِہوٚے درٛاو برونٛٹھ کُن، کٔر أمۍ امامت۔ نٮ۪ماز وٲجِکھ نکھٕ، ہلکہٕ پٔرٕکھ نٮ۪ماز، ژھوٚٹ پٔرٕکھ نٮ۪ماز، تہٕ نٮ۪ماز وٲجِکھ نکھٕ۔ نٮ۪ماز ترٛٲوٕکھ نہٕ کینٛہہ۔ بادشاہ تہِ اوس، اوس نا؟ یِم ٲسۍ نہٕ پانَس بادشاہ وَنان، مگر اوس بادشاہ، حٲکِم اوس، خلیفہٕ اوس۔ اَمہِ پتہٕ کٔر أمۍ کٲم، کٲنٛسہِ آو نہٕ سمجھی، آو نہٕ یہِ کیٛاہ بنیو۔ یہِ چھُ ژلان ژلان کران کٲم، یہِ پنٕنۍ تلوار دِوان بٔرِتھ، یِم نا أمِس رٹنہِ چھِ وۄنۍ لاران۔ أمۍ کٔرۍ 13 زخمی۔ یِمن 13 منٛز گٔے شےٚ شہیٖد۔ کٔژ گٔے شہیٖد؟ شےٚ گٔے شہیٖد۔ ٲخرس کٔر ایرٲنی أکۍ نفرن، ایران کُے اوس نفر اکھ، أمۍ ترٛٲو أمِس پٮ۪ٹھٕ ژادر۔ یہِ اُلجھو نا اتھ منٛز، گوٚو بنٛد۔ مگر أمۍ کٔر امہِ ژادرِ تٔلی خۄدکٔشی۔ أمۍ کٔر امہِ ژادرِ تٔلی خۄدکٔشی۔ امہِ پتہٕ روٗد سیدنا حضرت عمر فاروق حیات ترٛٮ۪ن دۄہن یا ژورن دۄہن۔ مؤرخ چھِ ونان، اولِ محرم الحرام لٔب أمۍ شہادت، انتقال۔ حملہٕ گوٚو یتھ منٛز 26مہِ ذی الحج۔ انتقال سپدیو، روحن کٔر قفسِ عنصری منٛز پرواز۔ کمہِ؟ اولِ محرم۔ اولِ محرم۔ انا للہ و انا الیہ راجعون۔ اور امہِ پتہٕ تہِ روٗز خلافت 10 ؤرین أتھۍ سُتھلِس پٮ۪ٹھ، حضرت عثمان سٕنٛدِس وقتس منٛز۔ 10 وُہٕرۍ ییٚلہِ 11ہِم ؤری ژاو، ادٕ گٔے شوٗرِش، ادٕ گٔے سٲزشہِ، ادٕ گٔے خلافت، ادٕ گوٚو گڑبڑ تِمن پٔتمٮ۪ن دۄن ؤرین، تِکیازِ حضرت عثمان غنیَس ٲس 12 ؤرین خلافت۔ پٔتمٮ۪ن 10 ؤرین روٗد برابر تٔتھۍ معیارس پٮ۪ٹھ چلان، یتھ معیارس پٮ۪ٹھ حضرت عمر فاروق سٕنٛدِس وقتس منٛز 22 لچھن مربع میٖلن ہُنٛد شہنشاہ خلیفہٕ سیدنا حضرت عمر فاروق۔ حضرت عثمان غنیَن کٔر بیٚیہِ اتھ دورس منٛز بیٚیہِ ترقی۔ پٔتمٮ۪ن دۄن ؤرین آیہِ عجیٖب، مگر تتھ ٲس نہٕ سٲزِش یِہے۔ اگر انشاءاللہ زندگٲنی ٲس، بیٚیہِ کُنہِ لٹہِ ونو یِم واقعات، یِم تواریٖخی واقعات کرو بیان بیٚیہِ۔ پروردگار دِیِن اَسہِ بوزنُک توفیق، اتھ پٮ۪ٹھ عمل کرنُک توفیق، اَسہِ بنٲیِن پَکہٕ مُسلمان۔ وآخر دعوانا الحمد للہ رب العالمین۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا، صلی اللہ علیک یا رسول اللہ وسلم۔ وصلى الله على سيدنا محمد وأصحابه وأولاده وأزواجه وأهل بيته رضوان الله تعالى عليهم أجمعين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحم حالنا، اللهم ارحم حالنا وارحم حيانا يا أرحم الراحمين۔ اے خدایا، سٲنۍ گۄناہ کر معاف۔ اے خدایا، سانہِ غلطی کر معاف۔ یا اللہ، سانہِ کمزوری کر معاف۔ اے رۄبا، سانہِ کوتٲہی کر معاف۔ اے رۄبا، سانہِ کوتٲہی کر معاف۔ یا اللہ، اسہِ بناو پکہٕ مومن خدایا۔ یا اللہ، ایمانس پٮ۪ٹھ کر خاتمہ خدایا۔ ایٖمانس سٲنِس کر ہُرٮ۪ر خۄدایا، ایٖمانس پٮ۪ٹھ کر خاتمہ خۄدایا۔ اسہِ یَس یِمنٕے صاحبن ہٕنٛزِ وتہِ پٮ۪ٹھ پکُن خۄدایا، حتی المقدور کرناو اسہِ کوٗشش أتھۍ وتہِ پکنٕچ خۄدایا۔ صالحیٖنن منٛز کر سون شُمار، یِمن صالحیٖنن نیکن منٛز تھاو سون شُمار، یِم چانہِ وتہِ پٮ۪ٹھ پٔکۍ خۄدایا، یِمن چون محبت گوٚو دِلن منٛز خۄدایا، تِہُنٛد محبت ترٛاو اسہِ تہِ خۄدایا، تِہُنٛد محبت ترٛاو اسہِ تہِ خۄدایا، پنُن محبت ترٛاو خۄدایا۔ سٲنۍ حال پھِر رٕتٮ۪ن حالن کُن، پریشٲنی کاس خۄدایا، پراکندی کاس خۄدایا، لاچٲری کاس خۄدایا، تنگ دستی کاس خۄدایا، اسلامس عزت خۄدایا، اسلامس انتہٕ بیٚیہِ بہار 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 خۄدایا۔ یِم دیٖن چہِ وتہِ پٮ۪ٹھ قۄربان گٔے خۄدایا، تِہنٛز قۄربٲنی کر قبوٗل خۄدایا، تِمن واتناو بدرجہِ شہادت خۄدایا۔ یا اللہ، یا اللہ، سانٮ۪ن موتہن مغفرت خۄدایا، سانٮ۪ن والدینن مغفرت خۄدایا، یِم گُزرے یتھ ہفتس منٛز تِمن مغفرت خۄدایا، جنت کرُکھ عطا خۄدایا، قبر کرُکھ پُر نوٗر خۄدایا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ بیٚیہِ حظ چھُ یہِ بٮ۪مار اکھ، پروردگارا أمِس سوز شفاء عاجلہ۔ عبدالرشید ساکنہ تیلوٕنۍ بٮ۪مار، خۄداے صٲبا أمِس سوز شفا، شفاء عاجلہ کرُس عطا، شفاء دائمہ کرُس۔ کیٛاہ؟ اچھا۔ شفاء دائمہ کر عطا، شفاء عاجلہ کر أمِس عطا بیمارس، سانٮ۪ن بیمارن شان۔ بیٚیہِ چھِ آتھوارِ دۄہ آسان مےٚ ہُتہِ خانقاہس منٛز حظ، خانقاہ صدیقیہ مجلس آسان مغرب پٮ۪ٹھ عشاءس تام۔ یِمن صاحبن شوق آسہِ تِم کرن تتھ منٛز شموٗلیت۔ پروردگار کٔرِو خٲر برکتن۔ راتھ چھِ محمد اشرف خان گُزریو۔ اچھا، راتھ گُزریو بیٚیہِ محمد اشرف خان۔ پروردگار کٔرنس جنت عطا، قبر کٔرنس پُر نوٗر، قبر کٔرنس پُر نوٗر، بیٚیہِ دِیِن تِمن لواحقیٖنن صبر جمیٖل، صبر جمیٖل دِیِنکھ خۄدایا تِمن۔